بابا غلام شاہ بادشاہ یونیورسٹی منز آئے کرنا فیسس اندر واریا کمی تھدی پائے کے صوفی بزرگ حضرت بابا غلام شاہ بادشاہ سن استانی عالیہ چھ رجوری ضلع اندر تہنا منڈی تحصیل کس شادرا شریف گامس اندر واقع یمن صوفی بزرگ بابا غلام شاہ بادشاہ سندس ناوس پیٹ چھ دنور علاقس اندر اخ ٹیکنیکل یونیورسٹی تہ قائم کرنا آمت یہ پیر پنچال خط کس علاقس اندر سو گوڈنچ یونیورسٹی یس بابا غلام شاہ بادشاہ سند عنایت قائم کرنا آمت یت امہ خطک ساس بدی طالب علم پنس گرکس دروازس نکھے اعلی تعلیم ہند زیور ست پن روشن مستقبل بنو ہکان خاص کر یہ زیادہ یونیورسٹی اندر ٹیکنیکل کورس علاوہ باقی اعلی تعلیم پرانچ تہولیت دستیاب تعت ست غریبی ہند وجہ کن تعلیم حاصل نہ کرن والن طالب علم ہند مدد خاطر فیسس من نمایاں کمی کرت یونیورسٹی دس اخ بہتر قدم تلنا یہاں بچوں کے پاس ٹیلنٹ بہت ہے یت بچن واریا ٹیلنٹ تو پڑھن لیکھن یسان صرف وقت زم بچہ اس پانس کن پھرن پڑھنس لیکھنس کن راغب کریں تو میون مانن تو میون دعا اللہ تعالیٰ نش اگر اس ات اندر کامیاب گئی یت کن لکن تو خاص کرت یت کن بچن ہند مستقبل آس سٹھے تابناک یم سن فیصلے سپد تمو فیصلوں ست وات یت کن بچن تو غریب مالین ماجن سٹھے فائدہ یم مل موج پنن بچن پرن ہکان آج تم خاطر موقع دستیاب زی سوزو پنن بچن یور کرو تم تعلیم فراہم کرنس اندر یوت و تیوت مدد بابا غلام شاہ یونیورسٹی اخ تیس یونیورسٹی یت مختلف کورسن ہز تعلیم فراہم کرنے یت بی ٹیک شعبس اندر پانچ برانچ تو ساری برانچ بہتر طریقہ چلان خاص کر یہ زیادہ یونیورسٹی اندر طالب علم نرسنگ ہز تربیت فراہم کرنے امہ یونیورسٹی ہند اخ مضبوط حصہ یت تدریسی عمل یم ساری سٹھے اعلی تعلیم یافت یہ برکت یتک طالب علم پن بہتر تو روشن مستقبل بنانے کی وت پہ سٹھے آسانی سان برو برو پکان بہت اچھی بات ہے کہ جو بھی یہ جان کر غریب بچہ یت پڑھ ہکان غریبی ہند سطح بن زندگی گزر بسر کرن والن بچن فیس خاطر سٹھا دقت سپدان مگر فی سٹرکچر بہتر بنن سی فائدہ زم غریبی ہند سطح بن زندگی گزر بسر کرن وال بچہ تم تن یور یت پڑھ تو ڈگری گھن حاصل کریں تاز ڈگری ستی انسانس مول بڑان آ ڈگری پنہ جائے اخ الگ قیمت آسان تو بچن اس خواب آس یہ کیسا تم کرن آسان یسان تات سمتس کن ہکن برو برو پکت بہتر تعلیم ہنس یہ خوبی آسان یہ انسانس زانکاری ہند خزان ست مالا مال کرنس علاوہ ذہنی شعور معیار زندگی اخلاقی قدر بلند کران یونیورسٹی اندر پور پا تیار کمپیوٹر لیب جدید لائبریری تو ڈیجیٹل کلاس روم یم طالب علم پانس کن راغب کران تاز سائنس تو ٹیکنالوجی ہندس یت دورس اندر ہیکہ جدید تعلیم انسانس ترقی ہز وت پہ گامزن کرت تو پہ یونیورسٹی ہند دس ضرورت مند طالب علم خاطر فیس بندش کم کرنا آمت تمہ سیت طالب علم و پور پا جوش و خروش سان برو برو پکان جو دور دراز کے لوگ آتے تھے بیچارے جو غریب تھے یم دور دراز کے علاقوں پہ لوگ یوان اس یم غریب اس یمن کمائی ہن ذریعہ کانہ تہ اوس نہ تمن خاطر کور اس پرنے باپت یہ بہترین طریقہ شروع زی تہند فیس آو واریہ کم کرنا مثلاً بروٹ اس یمن کن کورس خاطر پنژہ ساس شیٹھ ساس روپی ہن یوان مگر ون اتن طالب علم خاطر فیس سٹھا کم کورمت یہ ترہ ساس روپی ہو فیس ہن یوان
یمن بچن اش تہ سارن یہ گزارش کران بہس بابا غلام شاہ بادشاہ یونیورسٹی ہند طالب علم رنگ زس سٹھا فخر پنہ یت یونیورسٹی پہ اس تمی عمل ذریعہ یت داخلہ نمت یت تدرسی عمل تہ بڑھ جان تو فیس تہ سٹھ کم تعلیم اکس انسانس صحیح وت ہاں تو تعلیم ہند ذریعہ انسان ملکس قومس تو سماجس ترقی ہند وت پہ گام زن کرت ہکان تعلیم ستی سماجس اندر بیداری یوان تو روزگارک نو نو موقع پید سپدان یمن اہم کتن مد نظر مرکزی حکومت تعلیم ہند معیار بہتر بناونے خاطر ہمیشہ کھول گنڈت روزان یوت ملک پریت کان طالب علم پنس مقصد اندر کامیاب ہک سپدہ.